جے کے نیوز الرٹ اپڈیٹس دیکھنے والے سبھی ناظرین کو ہمارا پیار بھرا سلام پیش۔ اور ناظرین کرام، کس طرح سے ایک فیملی نے دوسری فیملی کو تباہ برباد کیا ہے، جب آپ اس ویڈیو کو دیکھو گے، آپ لوگوں کے پیروں کے تلے زمین کھسک جائے گی۔ مہربانی کر کے اس ویڈیو کو اینڈ تک ضرور دیکھنا، آپ کو سب کچھ سمجھ میں آ جائے گا کہ پورا معاملہ کیا ہے اور یہ معاملہ جو ہے یہ کہاں سے سامنے آیا ہے۔ چلیں ناظرین، سب سے پہلے ہم یہ ویڈیو کلپ دیکھنے کی کوشش کریں گے کہ آخر معاملہ کیا ہے۔ گُزٲرِش کران یِمن لُکن، اگر یہِ کانٛہہ یہِ پیٖر یہِ تٲویٖز چھُ دِوان، یہِ چھُ غلط یہِ کران۔ کیازِ اگر مےٚ کٲنٛسہِ پیٖرن وٕنکٮ۪ن یہِ سیوری أنۍ، یہِ چھُنہٕ ٹھیٖک گژھان کینٛہہ۔ مےٚ ہسا اوس امہِ برونٛٹھ تہِ اکھ واقعہ، مےٚ اوس تھوٚمُت گاڑِ منٛز، اوسُکھ تھوٚمُت تٲویٖز، سُہ اوسُکھ تھوٚمُت جایہِ کٕنَس تل۔ پتہٕ ہسا اوس مےٚ یِتھے پٲٹھۍ، مےٚ اوس گٔمٕتۍ 18 دۄہ، بہٕ دپہٕ ہا سُہ تریشہِ قطرٕ ما اوس، سُہ اوس نہٕ مےٚ وسان ہِڑِ وٲلِس کینٛہہ۔ بہٕ ٲسٕس پتہٕ کران کوٗشِش، بہٕ ٲسٕس دپان، واے، مےٚ گوٚژھ میادس زیادٕ گژھُن، مےٚ وسہِ ہا تریش۔ بیٚیہِ ہسا ٲسۍ تَتھ گاڑِ مَرژٕوانٛگَن منٛز بٔرِتھ، سٕژنہِ منٛز بٔرِتھ، مےٚ ٲسۍ تِمَے مَرژٕوانٛگَن، ییٚلہِ مےٚ گژھان اوس، مےٚ اچھا، گۄڈٕ ؤنۍتو تُہۍ، رَگہامہِ پٮ۪ٹھ چھِ أسۍ وٕنکٮ۪س، گۄڈٕنٮ۪تھ کُس تٲویٖز، کٔژ تٲویٖز کٔرِو؟ اَسہِ حظ کٔرۍ تٲویٖز واریاہ، بے شُمارٕے چھُنہٕ کانٛہہ۔ مگر یِم زٕ چھِ أسۍ وٕنکٮ۪ن، یِم اَسہِ باسے، یِمو سۭتۍ چھُ بۄہران یِوان۔ کُس کُس تٲویٖز، گۄڈٕ کُس؟ یہِ گٲڈ کٔڑ، أمۍ تہِ پٲوٕس بہٕ واریاہ، 100% گٔیَس بہٕ اَمہِ سۭتۍ پَتھ۔ وۄنۍ حظ یۄس اَسہِ یہِ ہٲر کٔڑ، اَمہِ سۭتۍ ٲس مےٚ، اَکھ ٲس مےٚ زنٛگہِ پین، أکسٕے زنٛگہِ، دۄن نہٕ کینٛہہ، أکسٕے زنٛگہِ، یَتھ زنٛگہِ أمِس تہِ اوس گٔنٛڈِتھ، تٔتھۍ زنٛگہِ ٲس مےٚ تہِ۔ بیٚیہِ اوس مےٚ، أمِس اوس ٲسَس منٛز چوٗنٛٹِس منٛز اوس أمِس تٲویٖز، پَتہٕ اوس ہِڑ وٲلِس پھٲسۍ دِتھ۔ مےٚ ٲسۍ گٔمٕتۍ 8 دۄہ ٲسۍ مےٚ گٔمٕتۍ، مان ژٕ، ہِڑ وٲلِس وَسہٕ ہا ترٛیشہِ قطرٕ، سُہ اوس نہٕ وَسان کینٛہہ۔ بہٕ گٔیَس مجبوٗر وۄنۍ، کیٛازِ مےٚ دوٚپ، أمِس اِنسانَس دِژاے اَسہِ رٲہی، اَسہِ دوٚپ، أزیُک تام پھیرِ یہِ باز کینٛہہ، یہِ پھیوٗر نہٕ باز کینٛہہ۔ أسۍ چھِ دَپان، آز کوٚرُکھ یہِ مےٚ، پَگاہ کَرن بیٚیِس، مگر کٔشیٖرِ منٛز چھُ چَلان وٕنکٮ۪ن زیادٕ یِہوٚے جادوٗگٔری۔ بِلکُل، وۄنۍ کَرو أسۍ اپیٖل، یُس زَن یہِ تٲویٖز دِوان کران أمِس اِنسانَس، یُس یہِ تٲویٖز دِوان چھُ، یِم بیٚیہِ یُس کران چھُ۔ بیٚیہِ یُس یہِ کران، ییٚمۍ یہِ تٲویٖز زٕ تھٲمٕتۍ ٲسۍ وٕنکٮ۪ن، یہِ کٔرتن مہربٲنی، یہِ مت کٔرتن یِم غلط کامہِ کینٛہہ۔ اگر أمِس مےٚ سۭتۍ کانٛہہ تنازٕ چھُ، زٔمیٖن تنازٕ چھُس، بیٚیہِ کینٛہہ تنازٕ چھُس، یہِ یِن سیوٚد برونٛٹھ کُن، دٔپِن، مےٚ دارٮ۪کھ رۄپیہِ 10 یا مےٚ سۭتۍ چھِ زٔمیٖن تنازٕ، یہِ مۄکلاو، بہٕ مۄکلاو۔ مگر یہِ مہ کٔرِن کینٛہہ، مےٚ تہِ چھِ پٔتۍ کِنۍ زٕ بچہِ۔ کیٛازِ میٛانٮ۪ن دۄن بچن، اگر بہٕ مَرٕ، أمِس گژھِ نہٕ، کیٛازِ یہِ چھُ پَنٕنۍ جہنمٕچ قبر یہِ زالان۔ مےٚ گژھِ نہٕ کینٛہہ، مےٚ چھُ آز تہِ مَرُن، پگاہ تہِ مَرُن، ییٚتہِ چھُ مَرنَس دیُن پٔہر۔ البتہ بہٕ چھَس أمِس مہربٲنی کٔرِتھ دَپان، باز پھیر۔ کیٛازِ اَسہِ چھِ یہِ تہِ پَیی، یہِ کُس آسہِ، کُس نہٕ آسہِ، وۄنۍ چھِنہٕ أسۍ ییٖتۍ گُپن کینٛہہ۔ مگر مہربٲنی تہٕ مہربٲنی کٔرِتھ یہِ پھیٖرتن باز۔ ناظرین، آپ نے اس ویڈیو کو دیکھا، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کیجیے گا۔ یہ ویڈیو جو ہے یہ ہر ایک تک ضرور جانا چاہیے تاکہ سبھی لوگ ہوشیار رہے، الرٹ رہے۔ اور مجھے کمنٹ سیکشن میں ضرور بتا دیجیے گا کہ آپ کی کیا رائے ہوگی ان جیسے لوگوں کے بارے میں۔ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا، کس طرح سے ایک فیملی نے دوسری فیملی کو تباہ برباد کیا ہے، ریزن کیا تھا؟ بس ایک دوسرے کو ایک دوسرے کی خوشی ہی برداشت نہیں ہوتی ہے، اسی کی وجہ سے آج کل کے لوگ جو ہے وہ ایک دوسرے کے پیچھے لگے ہوئے ہیں۔ مجھے امید ہے آپ لوگوں نے اس ویڈیو کو اینڈ تک ضرور دیکھا ہوگا۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے مجھے دیجیے اجازت، اللہ حافظ۔